السلام علیکم ٹاٹھو بچو، آج چھِ اَسہِ کلاس فسٹ پر سبجکٹ انگلش. ٹاپک چھُ، أسۍ چھِ پران یتھ منٛز چنار ٹری. اور چنار ٹری تہٕ یتھ منٛز چھِ اَسہِ ڈیٹ چھُ آز 9/2020. یَتھ منٛز چھِ ترٛیٚیِم پیراگراف پَرُن اَسہِ. اوترٕ ٲسۍ وَنان اَسہِ یِم کیٛاہ کیٛاہ کُلۍ کیٛاہ کیٛاہ ٲسۍ دِوان وُڈ کَٹر سٕنٛز دٔلیٖل، تٔمِس لٔکٕر ہار سٕنٛز دٔلیٖل، بیٚیہِ چھُ ماسٹر جی اَتھ منٛز آسان، ٹیٖچَر آسان. تِم چھِ وَنان ژٕ مہٕ ژَٹہٕ کُلۍ کیٚنٛہہ. ہُہ چھُ دَپان بہٕ کیٛازِ ژَٹنہٕ. یہِ چھُس وَنان یِم ہَسا چھِ دِوان اَسہِ فرٛٮ۪ش اَیَر. بیٚیہِ پَرو یِم دَپے بِسمہِ اللہ ٹریٖز گِوٕز اَس شیڈ، بٲڈٕس میک دَ نٮ۪سٹ آن دَ ٹریٖز، ٹریٖز گِوٕز اَس آکسیٖجَن، وی بریٖتھ آکسیٖجَن، ٹریٖز میک ایوری تھِنٛگ گریٖن اینٛڈ گریٖن، ٹریٖز میک اَوَر سَراوڈِنٛگ ویری کٕلیٖن، ڈوٗ ناٹ کَٹ ٹریٖز، سیٹ دَ ٹیٖچَر. اوٚتانۍ چھُ آزٕ یوٚتانۍ دَپان چھُس یہِ چھُس وَنان فٲیدٕ یورٕ ماسٹر کیٛاہ کیٛاہ چھِ اَسہِ کُلہِ دِوان. ٹریٖز گِو اَس فروٗٹٕس، ٹریٖز گِو اَسہِ فروٗٹ، یِم ہَسا چھِ مٮ۪وٕ تہِ دِوان. کَم کُلۍ؟ ٹریٖز گِو اَس شیڈ، یِم ہَسا چھِ شیجار تہِ دِوان تاکہِ أسۍ چھِ بیٚہوان گَرمَس منٛز اَتھ تَل، أسۍ چھِ تاپہٕ نِش بَچان. بٲڈٕس میک نٮ۪سٹ آن دَ ٹریٖز، بیٚیہِ چھِ یِم کُلۍ کَمَن خٲطرٕ؟ یہِ چھِ گَرٕ بَناوان، یِم چھِ گَرٕ بَناوان، اَتھ نٮ۪سٹ بَناوان، ٲلۍ بَناوان جانوَر اَتھ پٮ۪ٹھ، تِہِنٛدۍ گَرٕ چھِ بَنان اَتھ پٮ۪ٹھ، تہٕ تِمَن گژھِ تیٚلہِ ٲلۍ ناش. کَمَن؟ اگر ژٕ کُلۍ ژَٹَکھ یِمَن جانوَرَن. ٹریٖز گِو اَس آکسیٖجَن، وی بریٖتھ آکسیٖجَن، ٹریٖز ہَسا چھِ دِوان اَسہِ آکسیٖجَن یُس زَن سانہِ زِندگی خٲطرٕ ضٔروٗری چھُ، اَمہِ وَرٲے ہٮ۪کو نہٕ أسۍ زِندٕ روٗزِتھ کِہیٖنۍ. یہِ چھِ أسۍ چٮ۪وان، یہِ آکسیٖجَن چھِ أسۍ چٮ۪وان. ٹریٖز میک ایوری تھِنٛگ گریٖن اینٛڈ گریٖن، ٹریٖز ہَسا چھِ سبزار ہی سبزار بَناوان یَتھ زٔمیٖنَس. ٹریٖز میک اَوَر سَراوڈِنٛگ ویری کٕلیٖن، تہٕ یہِ چھِ بَناوان سٲنِس ماحولَس، سٲنِس أنٛدۍ پٔکِس صاف تہٕ شَفاف. یہِ چھُ چٮ۪وان کاربَن ڈاے آکسایڈ، یہِ چھُ بَناوان اَتھٕ، یُس کاربَن ڈاے آکسایڈ، یہِ چھُ آسان سانہِ خٲطرٕ مُضِر اِنسان سٕنٛدِ خٲطرٕ، تہٕ یہِ چھُ اَتھ چٮ۪وان، یہِ چھُ بَناوان پَتہٕ صاف ہوا. تہٕ ڈونٛٹ کَٹ ٹریٖز، سیٹ دَ ٹیٖچَر، مَسا ژَٹھ کُلۍ. تہٕ یہِ ہَسا چھی، یہِ چھُنہٕ ٹھیٖک کِہیٖنۍ. یَتھ منٛز چھُ فروٗٹٕس، مٮ۪وٕ، بیٚیہِ چھُ شیڈ، پَرچھایی، تَپٲرۍ نٮ۪سٹ، گرٛیٖن، گرٛیٖن گوٚو سَبٕز، سَرسَبٕز بَناوان. کیٛاہ بَناوان؟ سَرسَبٕز. نٮ۪سٹ وَنیا مےٚ گونٛسلا، سَراوڈِنٛگ، اِرد گِرد، شُکریہ. آز گوٚو، السلام علیکُم.